پٲٹھۍ ؤنِتھ لوٚگ چھُ پَکُن۔ جانے تمنا، جانے قرار، اکھ ہاو قمیٖض تہٕ بیٚیہِ ہاو یزار، بیٚیہِ ہاو مےٚ کِژھ اِنر، ہاے، بیٚیہِ ہاو مےٚ کِژھ اِنر۔ ہے، تھاو سا ہے۔ کتہِ جِگرا؟ کیٛازِ، دٔلیٖل کیٛاہ؟ چابلا دیُت دھوکہٕ۔ یا کیٛاہ چھُکھ وَنان؟ موج متما۔ وۄنۍ کیٛاہ کَرَکھ ژٕ یا؟ بہٕ گژھٕ تور سَمکھٕنہِ۔ دٔلیٖل کیٛاہ وۄنۍ؟ میرے سپنوں کی رانی کب یہِ بٲجہِ کُن ہسا چھُ سگریٹس سۭتۍ لاو۔ دپان، اس بے وفا لڑکی سے بہتر تو میری سگریٹ ہے، جو میرے منہ سے اپنی زندگی سٹارٹ کرتی ہے، میرے قدموں میں دم توڑتی ہے۔ ژےٚ مے باسیو چھُ بہٕ یِتھے ہیوٗ؟ اَسہِ چھُ سۄنہٕ دٔکیانُک لونڈٕ۔ کیٛاہ؟ ژٕ کیٛاہ کٕنان؟ بہٕ چھُس کٕنان ہاپت۔ کۭتِس؟ 10 رۄپیَن۔ اکھ ہاپُت؟ آ۔ کنسیشن کرِہس نا؟ آ۔ کوٗتاہ؟ گُتُل۔ گُتُل۔